مےٚ آو فون، فونس پٮ۪ٹھ چھُ مےٚ ونان بچی، دوٚپُن، مےٚ گٔے 4 ؤری نکاحس۔ کٔژ ؤری؟ 4 ؤری۔ 4 ؤرین منٛز چھَس بہٕ صرف 4 رٮ۪تن بیٖٹھمٕژ پننِس گرٕ بٲژس سۭتۍ۔ کٔژن رٮ۪تن؟ آز چھِ کیلکولیشن کرنہٕ یِوان، یِم نکاح کرنہٕ چھِ یِوان، 30% نکاحن چھِ 6 رٮ۪تھ پٮ۪ٹھ اکوے ؤری نیران۔ اگر 100 نکاح گژھن یتھ علاقس اندر، ییٚتہِ چھِ سروے کرنہٕ آمٕژ کٔشیٖرِ اندر، 30% نکاحن، 100 منٛز 30 نکاحن چھِ صرف 6 رٮ۪تھ یا اکھ ؤری۔ 6 رٮ۪تھ یا اکھ ؤری گُزرنہٕ پتہٕ چھُ کانٛہہ نتہٕ کانٛہہ معاملہٕ منٛزٕ۔ کیٛازِ چھُ یِوان؟ کیٛازِ چھُ یِوان؟ کیٛازِ چھُ یِوان یہِ معاملہٕ منٛز؟ دۄشوٕنی طرفن چھَنہٕ دیٖنٕچ زانکٲری۔ اَسہِ چھُ نکاح سمجھمُت، یہِ گوٚو ہَش کٲنٛٹ، یہِ گوٚو نۄشہِ کٲنٛٹ، یہِ گوٚو کھیوٚن، یہِ گوٚو چیوٚن، یہِ گٔے ڈاوری، یہِ گوٚو داج، یہِ گوٚو دہیج، یِم گٔے رِستہٕ، یِم گٔے کباب، یہِ گوٚو پلو، یہِ گوٚو سۄن، یہِ گٔے چٲنۍ، یہِ گوٚو فلٲنۍ چیٖز۔ اَسہِ چھُ سمجھمُت رِشتہٕ گوٚو یِہوٚے۔ فرمووُکھ، بہتریٖن مرد گوٚو سُہ یُس پننہِ خاندارنہِ سۭتۍ آسہِ رُت، یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ آسہِ رُت، سُہ کوٚر بہتریٖن مسلمان بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور سۭتۍ فرمووُکھ، "وأنا خيركم لأهلي"، ساروی کھۄتہٕ اوس پننٮ۪ن گرِکٮ۪ن سۭتۍ اَسوُن تہٕ رُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی چھُ کران بیان، یِتھ پٲٹھۍ اوس تُلان مسواک مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر کرِہن تہِ گرِکۍ کُنہِ ساتہٕ زندگی منٛز کانٛہہ لمحہ نشیب و فرازُک پیش، یِتھ پٲٹھۍ اوس تُلان پنُن مسواک مبارک۔ اگر خادمو منٛز کانٛہہ کرِ ہا حُکمس منٛز اورٕ یورٕ، یِتھ پٲٹھۍ اوس تُلان پنُن مسواک مبارک۔ پتہٕ ٲسِس ییٚمہِ مسواک مبارکہٕ سۭتۍ ونان، ییٚمہِ سۭتۍ لایہِ ہاے، مگر خوف چھُم، اگر مسواکہٕ سۭتۍ زیٖر کٔر مےٚ جسمس، پگاہ چھُم حساب در دربارِ حضرت اللہ۔ مسواک سۭتۍ تہِ ٲسۍ نہٕ پننٮ۪ن گرِکٮ۪ن کُنہِ قٕسمُک تکلیف واتناوان جناب نبی برحق صلی اللہ علیہ وسلم۔ فرمووُکھ، اگر مردٕ سٕنٛز دیندٲری آسہِ چیک کرٕنۍ، یہِ چھُنہٕ ریشہِ سۭتی یوت کینٛہہ، کلس پٮ۪ٹھ ٹوٗپۍ تھاونہٕ سۭتی یوت کینٛہہ، نماز پرنہٕ سۭتی یوت کینٛہہ، أمِس مردٕ سٕنٛز دیندٲری گژھِ چیک، ییٚلہِ أمۍ سٕنٛز گرواجِنۍ گوٲہی دی، یہِ چھُ مےٚ سۭتۍ پزے با اخلاق، یہِ چھُ مےٚ سۭتۍ پزے با کردار، یہِ چھُ مےٚ سۭتۍ پزے با صلٲحیت۔ أمۍ چھِنہٕ مےٚ زندگی اندر ظُلم کوٚرمُت، زیادتی کٔرمٕژ، أمۍ چھِ مےٚ زندگی اندر خۄشحال لمحات کٔرمٕتۍ عطا، اَسوٕنۍ لمحات کٔرمٕتۍ عطا، کامیاب و کامران لمحات کٔرمٕتۍ عطا۔ يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: تنكح المرأة لأربع: لمالها ولجمالها ولحسبها ولدينها، فاظفر بذات الدين تربت يداك، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين، آمين يا رب العالمين۔ گر تو می‌خواهی مسلمان زیستن، گر تو می‌خواهی مسلمان زیستن، نیست ممکن جز به قرآن زیستن۔ چو می‌گویم مسلمانم بلرزم، چو می‌گویم مسلمانم بلرزم، که دانم مشکلات لااله را۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن سۭتۍ درود و رحمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد نماز عشاء رٲژ ہٕنٛزِ انہِ گٔٹہِ اندر چھِ أسۍ اللہ تعالیٰ سٕنٛدِس بچھیمتِس روٗے زٔمیٖن کِس أکِس ٹُکرس پٮ۪ٹھ، ییٚتھٮ۪نس لسنہٕ تہٕ بسنہٕ خٲطرٕ چھُ اکھ مکان بناونہٕ آمُت، أکِس مجلس نکاحس اندر وٕنکٮ۪نس حاضر تہٕ جمع۔ أسۍ منٛگو پننِس رۄبس مجلس ہٕنٛدِس ابتداہس اندرٕے، اللہ تعالیٰ بنٲیِن عالمہٕ چٮ۪ن کورٮ۪ن سان ییٚمِس سانہِ بچی ہُنٛد نکاح تہِ خۄشحال نکاح۔ یِمن کٔرِن اللہ تعالیٰ آباد زندگی عطا، یِمن کٔرِن اللہ تعالیٰ خیر و برکتٕچ زندگی عطا۔ عالمہٕ چٮ۪ن کورٮ۪ن سان کٔرِن عالمہٕ کٮ۪ن گُلن تہِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا پروردگار۔ یتھ مجلس منٛز یِم بیمار، تِمن سارنٕے کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ یِم اسہِ جٲیز حاجات چھِ، تِم کٔرِن پننہِ رحمت تہٕ کرمہٕ سۭتۍ ییٚتھۍ مجلس اندر اسہِ سارنٕے حل، ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ چونکہ أسۍ چھِ مسلمان یتھ مجلس اندر، مسلمان آسنُے چھُ سون شرف وقار۔ ناو ہیٚکہِ اسہِ الگ الگ ٲسِتھ، طرزِ کلام ہیٚکہِ اسہِ الگ الگ ٲسِتھ، لایف سٹایل ہیٚکہِ اسہِ الگ الگ ٲسِتھ، کھٮ۪ن چٮ۪نُک طریٖقہٕ ہیٚکہِ اسہِ الگ الگ ٲسِتھ، پلو پۄشاک ہیٚکہِ اسہِ الگ الگ ٲسِتھ، خطۂ ارض ہیٚکہِ اسہِ الگ الگ ٲسِتھ، مگر ییٚمۍ چیٖزن أسۍ پانہٕ ؤنۍ نم تہٕ ماز چھِ بنٲومٕتۍ، یتھ وننہٕ آو، مثل المؤمنین فی توادہم وتراحمہم وتعاطفہم کمثل الجسد الواحد۔ مثال چھِ مومنن ہٕنٛز محبتس اندر، پانہٕ ؤنۍ تعلقاتن اندر، پانہٕ ؤنۍ أکِس اکھ سمکھنس اندر، أکِس اکھ سٕنٛزِ خیر خواہی اندر اکہِ جسمٕچ مثال۔ جسمہٕ کِس کُنہِ تہِ تانس اگر اللہ بچٲیِن تکلیف چھُ واتان، سورُے جسم چھُ دگ محسوٗس کران۔ یِہوٚے چھُ مسلمان آسنُک اسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ بوٚڑ انعام۔ أسۍ چھِ پانہٕ ؤنۍ ہمدردی ہٕنٛدِس جذبس تحت، خیر خواہی ہٕنٛدِس جذبس تحت، ناصحانہ کردارس تحت جوڑنہٕ آمٕتۍ۔ اللہ تعالیٰ ہن چھِ أسۍ دُنیاہس اندر باقٕے تمام اقوامن مقابل سرمایہ دار بنٲومٕتۍ، لکیسٹ ون بنٲومٕتۍ، رچسٹ ون بنٲومٕتۍ۔ اگرچہ تِم ہیٚکن سانہِ کھۄتہٕ زیادٕ اکنامکلی اپ ٲسِتھ، تِمن ہیٚکہِ سانہِ کھۄتہٕ زیادٕ انڈسٹریل ریولوشن ٲسِتھ، تِمن ہیٚکہِ سانہِ کھۄتہٕ زیادٕ ایگریکلچر لینڈ ٲسِتھ، تِمن ہیٚکہِ سانہِ کھۄتہٕ زیادٕ دینار و درہم ٲسِتھ، مگر امہِ باوجود چھِ أسۍ یتھ کتھِ پٮ۪ٹھ اطمینانُک اظہار کران، أسۍ چھِ تِمو کھۄتہٕ زیادٕ سرمایہ دار، کیازِ اسہِ چھِ اللہ تعالیٰ ہن دینٕچ نعمت کٔرمٕژ عطا، اسلامُک نوٗر کوٚرمُت عطا۔ اگرچہ أسۍ دُنیاہس اندر آسو مزوٗر، اگرچہ اسہِ عٲرقس تہٕ پانس آسہِ کُنُے گژھان، اگرچہ أسۍ دُنیاہس اندر آسو پننٮ۪ن اتھن محنت کرنہٕ پتہٕ ہٹھ لبان، اگرچہ أسۍ کھۄرن آسو پُنوٕ لبان، اگرچہ سٲنۍ اتھٕ آسن ہارڈ گٔمٕتۍ کٲم کران کران، اگرچہ سٲنِس جسمس پٮ۪ٹھ تمہِ انداز آسہِ نہٕ قۭمتی لباس ملبوس کینٛہہ، مگر امہِ باوجود چھِ أسۍ among all the people we are richest, also luckiest۔ أسۍ چھِ یِمو تمام لُکو منٛز پنُن پان خۄش قسمت سمجھان، کیازِ اسہِ چھُ اللہ تعالیٰ ہن دینِ اسلام کوٚرمُت عطا، اسلامُک نوٗر کوٚرمُت عطا۔ تہٕ یِہوٚے اسلام چھُ مکمل ضابطۂ حیات۔ أتھۍ اسلامس چھِ ونان کمپلیٹ وے آف لایف، مکمل زندگی گُزارنُک یُس زن مکمل طریقہٕ چھُ انسانیتس دِنہٕ آمُت، سُہ چھُ بس اسلٲمی روشنی اندر، اسلام چہِ امہِ رہبری تہٕ رہنمٲیی اضحک من الشمس پٲٹھۍ تابناک پیش کوٚرمُت۔ پانے کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن، "لقد تركتكم على المحجة البيضاء ليلها كنهارها لا يزيغ عنها من بعدي هالك۔" اے میانیو اُمتیو، مےٚ ترٲومو تُہۍ تتھ شاہراہ پٮ۪ٹھ، تتھ وتہِ پٮ۪ٹھ، ییٚمِچ روتل تہِ دۄہلہِ ہٕنٛدۍ پٲٹھۍ چھِ نپ نپ کروٕنۍ۔ میٲنِس اُمتس چھنہٕ کُنہِ جایہِ انہِ گٔٹ، میٲنِس اُمتس چھنہٕ کُنہِ جایہِ ڈارکنیس، میٲنِس اُمتس چھُنہٕ کُنہِ جایہِ اندھیرا پن۔ یہِ اگر روتلہِ تہِ آسہِ، أمِس چھِ مےٚ تِژھ رہنمٲیی تہٕ رہبری کٔرمٕژ، یہِ چھُ روتلہِ تہِ لبان پننہِ خٲطرٕ چمکتا ہوا ستارہ۔ أمۍ سٕنٛدِ خٲطرٕ چھُ روشنی، أمۍ سٕنٛدِ خٲطرٕ چھُ گاش، أمۍ سٕنٛدِ خٲطرٕ چھِ گایڈ لاین، أمۍ سٕنٛدِ خٲطرٕ چھِ ہدایات، أمۍ سٕنٛدِ خٲطرٕ چھُ آیڈیل، أمۍ سٕنٛدِ خٲطرٕ چھُ نموٗنہٕ، أمۍ سٕنٛدِ خٲطرٕ چھِ سٹریٹ پاتھ۔ أمِس چھُنہٕ کُنہِ جایہِ انہِ گٔٹ نال ولن واجِنۍ کینٛہہ۔ تیٚلہِ کیٛازِ چھِ لبان از لا يزيغ عنها من بعدي هالك؟ امہِ نوٗرٲنی وتہِ نِش ژلہِ سُہ، امہِ نِش ڈلہِ سُہ، امہِ نِش ہٹہِ سُہ، ییٚمِس مقدرس منٛز ہلاکت آسہِ۔ یتھ جماعتس تہٕ یتھ گرس دِیِن امہِ ہلاکت نِش نجات پروردگار۔ آمین یا رب العالمین۔ ییٚلہِ یہِ اسلام چھُ مکمل ضابطۂ حیات، تیٚلہِ چھُ یِہوٚے اسلام أسۍ ونان، ییٚلہِ تۄہہِ بچی گژھِ بالغ، ییٚلہِ تۄہہِ بچہِ گژھِ بالغ، أمۍ سٕنٛدِ نکاحُک کٔرۍزیو انتظام۔ کیازِ یہِ نکاح چھُ بعضے أکِس لڑکس تہٕ لڑکی ہٕنٛدِ خٲطرٕ فرضٕچ وتھ کران اختیار۔ کُنہِ ساتہٕ چھُ نکاح حرام، عام حالتن منٛز چھُ نکاح سُنت۔ پتہٕ چھُ علماء سمجھاوان، کتھ موقعس پٮ۪ٹھ چھُ نکاح فرض؟ ییٚلہِ لڑکس تہٕ لڑکی آسہِ باسان، بہٕ ہٮ۪کہٕ نہٕ ییٚتہِ اورٕ پننِس پانس اندر سیلف کنٹرول لٔبِتھ، بہٕ ہٮ۪کہٕ نہٕ ییٚتہِ اورٕ پننِس پانس پٮ۪ٹھ ضبط لٔبِتھ، یتھ أسۍ ونان چھِ ضبط نفس۔ بہٕ ہٮ۪کن نہٕ پنُن پان تھٲیِتھ کنٹرولس اندر، اگر نہٕ مےٚ نکاح کِس رشتس اندر انتظام و انصرام یی کرنہٕ۔ امہِ ساتہٕ، ییٚمہِ ساتہٕ لڑکس باسان آسہِ، بچی باسان آسہِ، نہ سا میانہِ خٲطرٕ چھِ unavoidable circumstances, at that time it is compulsory، تمہِ ساتہٕ چھُ نکاح أمِس لڑکس تہٕ لڑکی ہٕنٛدِ خٲطرٕ فرض سپدان۔ اگر نہٕ سرپرست أمۍ سُنٛد انتظام کرن، اگر لڑکی یا لڑکہٕ ڈائریکٹلی اور انڈائریکٹلی گوٚو ٹریک نِش ڈیویٹ، اگر اللہ بچٲیِن یِم گۄنہس منٛز گٔے ملوث، علماء چھِ یتھ کتھِ پٮ۪ٹھ اتفاق تھاوان، ییٖتیٛاہ یِم چھِ گۄناہ گار، ییٖتیٛاہ چھِ یِہِنٛدۍ سرپرست تہِ گۄناہ گار۔ لہذا ییٚمہِ ساتہٕ بچس تہٕ بچی آسہِ باسان، مےٚ ہسا چھِ نکاح لازمی، امہِ ساتہٕ گژھِ فوراً امیُک انتظام کرُن۔ حرام چھُ نکاح تمہِ ساتہٕ بنان، أمِس گرٕ بٲژ سٕنٛدۍ چھِ آسان دۄیہِ قٕسمٕکۍ رائٹس، اکھ گٔے فزیکل رائٹس، بیٚیہِ گٔے اکنامکل رائٹس، اکھ گٔے مٲلی حقوق، بیٚیہِ گٔے جسمٲنی حقوق۔ اگر کٲنٛسہِ لڑکس آسہِ جسمٲنی طور کمزوری، مگر یہِ تھایہِ ہِڈن، یہِ تھایہِ ہِڈن، یا بچی آسہِ کُنہِ قٕسمٕچ فزیکلی کمزوری، یہِ تھایہِ ہِڈن، اتھ چھِ ونان شرعی اصطلاحس اندر، "من غشنا فلیس منا"، ییٚمۍ دھوکہٕ دیُت، سُہ چھُنہٕ میانہِ اُمتُک اُمتی۔ اگر أمۍ امہِ ساتہٕ اللہ بچٲیِن چیٹنگ کٔر، اگر أمۍ امہِ ساتہٕ اللہ بچٲیِن دھوکہٕ دیُت، امہِ ساتہٕ چھُ علماء دپان، یہِ نکاح اوس نہٕ أمۍ سٕنٛدِ خٲطرٕ جٲیز کینٛہہ، یہِ نکاح اوس أمۍ سٕنٛدِ خٲطرٕ حرام، کیازِ یہِ اوس نہٕ کیپیبل، أمِس اوس نہٕ پٹنشل، أمِس ٲس نہٕ صلٲحیت، أمِس ٲس نہٕ طاقت کہِ یہِ ہیٚکہِ ہا پننِس گرٕ بٲژ سٕنٛدۍ دۄشوے قٕسمٕکۍ حقوٗق فُلفِل کٔرِتھ۔ أمۍ تھوٚو یہِ چیٖز ہِڈن۔ امہِ ساتہٕ چھُ نکاح حرام سپدان۔ عام حالتس منٛز چھُ نکاح سنت مبارکہس پٮ۪ٹھ دلالت کران۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہا فرمو، یتھ دُنیاہس منٛز چھِ مےٚ ترٛےٚ چیٖز ٹٲٹھۍ۔ سنن نسائی کہِ حوالہٕ، حبب الی من الدنیا، یُس یہِ دُنیا چھُ، ییٚمہِ دُنیا منٛز چھِ مےٚ ترٛےٚ چیٖز ٹٲٹھۍ۔ تتھ منٛز فرمووُکھ ترٛیٚیو منٛز اکھ، والنساء، مےٚ چھِ نیک گرٕ واجِنۍ ٹٲٹھ، نیک نکاح ٹوٹھ۔ اور مردس فرمووُکھ، الدنیا متاع، یہِ دُنیا چھُ پوٗنٛجی، یہِ دُنیا چھُ فٲیدٕ، یہِ دُنیا چھُ سرمایہِ، یہِ دُنیا چھُ دولت۔ ییٚتہِ کُس چھُ دولت مند؟ وخیر متاع الدنیا المرأة الصالحة، دُنیاہس اندر چھُ سُے ساروی کھۄتہٕ سرمایہِ دار، ییٚمِس نیک گرٕ واجِنۍ کٔروٕ عطا ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ فرمووُکھ، اربع من السعادة، ییٚمِس ژور نعمژٕ کرِ ربن عطا، سُہ چھُ خۄش قسمت دُنیاہس اندر۔ یتھ جماعتس کٔرِن یِم ژوروے نعمتہٕ عطا۔ آمین یا رب العالمین۔ گۄڈنِچ نعمت فرمووُکھ، المرأة الصالحة، ییٚمِس اللہ تعالیٰ ہن نیک گرٕ واجِنۍ کٔروٕ عطا۔ دوٚیِم فرمووُکھ، والجار الصالح، ییٚمِس اللہ تعالیٰ ہن نیک ہمساے کوٚر عطا، گٔے زٕ نعمژٕ۔ ترٛیٚیِم فرمووُکھ، والمركب الهنيء، ییٚمِس اللہ تعالیٰ ہن رٕژ سوٲرۍ کٔر عطا، ییٚمِس اللہ تعالیٰ ہن رٕژ سوٲرۍ کٔر عطا، سُہ انسان چھُ خۄش قسمت۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، یِمن ژورن منٛز تہِ چھُ گۄڈنِکِس سیریلس پٮ۪ٹھ، سُہ ہسا گٔے ییٚمِس نیک گرٕ واجِنۍ گٔے اللہ تعالیٰ سٕنٛدِ طرفہٕ عنایت۔ گوٚو نکاح چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے فرمووُکھ امت کٮ۪ن جوانن، یا معشر الشباب من استطاع منکم الباءة، اے امت کیو گوٚبرو، یِمن تۄہہِ منٛز طاقت چھُ نکاح کرنُک، طاقت چھُ اتھس یی مراد، یِمن جسمٲنی حقوق نکھٕ والنُک طاقت، یِمن مٲلی حقوق نکھٕ والنُک طاقت، فلیتزوج، سُہ کٔرۍزیو نکاح۔ امہِ نکاح سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ نہ ڈاوری، نہ داج، نہ دہیج، نہ رسومات، نہ بدعت، نہ خرافات، نہ رواجات، بلکہ فرمووُکھ خیر النکاح برکہ، برکت وول نکاح، بہترین نکاح چھُ ایسرہ مؤنہ، یتھ منٛز سادگی آسہِ، یتھ منٛز کم خرچہٕ آسہِ، یتھ منٛز نہٕ اسراف آسہِ، یتھ منٛز نہٕ تبذیر آسہِ، یتھ منٛز نہٕ فضول خرچی آسہِ۔ تیٚلہِ کیٛاہ؟ ییٚلہِ تُہۍ نکاح کٔرِو، تۄہہِ کیٛاہ دی نکاحٕکۍ برکت پروردگار؟ فرمووُکھ، فإنه أغض للبصر وأحصن للفرج۔ تُہنٛدٮ۪ن چشمن کرِ جھکاو عطا پروردگار، تُہنٛدِس شرم گاہس کرِ حفاظت عطا ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ یُتُے یوت نہٕ کینٛہہ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اذا تزوج العبد، ییٚمِس اللہ تعالیٰ سٕنٛدِس بندس نکاح کرنٕچ سعادت چھِ میلان، تٔمِس کیٛاہ چھِ نکاحٕکہِ برکت عطا گژھان؟ فقد استکمل نصف الدین، تٔمۍ سُنٛد نصف دین چھُ مکمل گژھان۔ فلیتق اللہ فی النصف الباقی، یُس تٔمِس باقٕے نصف روٗد، تتھ متعلق تہِ پزِ تٔمِس کھوژُن پروردگارس۔ نکاح سۭتۍ چھُ ایمانٕچ تکمیل گژھان، اخلاقٕچ بلندی گژھان، کردارٕچ عظمت گژھان عطا، غضِ بصر گژھان عطا، حفاظت شرم گاہ گژھان عطا۔ وۄنۍ کِتھ پٲٹھۍ کٔرِو یہِ نکاح؟ یی چھُ خطبہ نکاح۔ ژور آیات چھِ پرنہٕ یِوان، مختصر کرٕ بہٕ یِمن ہُنٛد ترجمہٕ، تھوڑا تفسیر بیان۔ رب فرماوان، وۄنۍ کِتھ پٲٹھۍ کٔرِو؟ ژےٚ چھے بچی بالغ، ژےٚ چھُے لڑکہٕ بالغ، ژےٚ بوٗزُتھ نکاحٕچ عظمت، وۄنۍ چھُکھ ژٕ پننٮ۪ن گوٚبرن نکاح کران، یِم چھِ ہیٚتھ ازدوٲجی زندگی منٛز جوڑان۔ وۄنۍ کِتھ پٲٹھۍ جوڑ ہیٚکھ؟ یی چھُ خطبہ نکاح۔ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ کورِ مول تہِ چھُ با ایمان، گوٚبُر مول تہِ چھُ با ایمان۔ دۄشوٕنی چھُ ایمانٕچ دولت کٔرمٕژ ربِ کائناتن عطا۔ پوشنٲیِن یہِ اسلامٕچ تہٕ ایمانٕچ دولت برابر مرنس تام ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ فرماوان، ییٚلہِ تُہۍ دۄشوے چھِو با ایمان، تیٚلہِ کیٛاہ کٔرِو؟ اتقوا اللہ حق تقاتہ۔ امہِ ساتہٕ ہسا چھِ واریاہ خدشہٕ آسان، امہِ ساتہٕ ہسا چھِ واریاہ چانسز آسان، امہِ ساتہٕ ہسا چھُ واریاہ خوف آسان۔ تُہۍ گٔژھِو نہٕ اسلام مٔشراوٕنۍ، تُہۍ گٔژھِو نہٕ دیٖن مٔشراوٕنۍ، تُہۍ گٔژھِو نہٕ تِمن چیٖزن دِنۍ جاے، یِمن چیٖزن منع چھُ کوٚرمُت اسلامن، یِمن چیٖزن رُکاونہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھ تمہِ ساتہٕ غیر شرعی حرکات کٔرِو، یُتھ تمہِ ساتہٕ غیر شرعی اعمال کٔرِو، یُتھ تمہِ ساتہٕ غیر شرعی کردار ہٲیِو۔ اتقوا اللہ حق تقاتہ، پننِس ربس کھوٗژِو۔ دُنیا کیٛاہ وَنہِ تہٕ کیٛاہ نہٕ وَنہِ، دُنیا کیٛاہ ناو دی تہٕ کیٛاہ ناو دی نہٕ، دُنیا کیٛاہ وَنہِ ژےٚ متعلق، مےٚ متعلق، مگر ژٕ کھوٗژِ نہٕ دُنیا، ژٕ کھوٗژِ پننِس ربس۔ تی کٔرزِ اجازت دی رب، تی کٔرزِ اجازت دیُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ امہِ سۭتۍ گژھِ دُنیا تہِ آباد، امہِ سۭتۍ گژھِ آخرت سٕنٛز زندگی تہِ کامیاب و کامران۔ ژےٚ چھُتھ کلمہٕ پوٚرمُت، لا یؤمن احدکم حتی اکون احب الیہ من والدہ وولدہ والناس اجمعین۔ بہٕ چھُس نہٕ توٚتام ایمان کِس دعواہس منٛز پٔزیور، یوٚتام نہٕ مےٚ پننہِ پانہٕ کھۄتہٕ، یوٚتام نہٕ مےٚ پننہِ اولادو کھۄتہٕ، یوٚتام نہٕ مےٚ تمام دُنیا کھۄتہٕ محبوب۔ محبوب آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، محبوب سُنٛد کردار اپناونس اندر اگر دنیا گژھِ ناراض تہِ گژھن، ناراض گژھِ نہٕ پروردگار گژھُن، بغاوت گژھِ نہٕ گژھٕنۍ، سرکشی گژھِ نہٕ گژھٕنۍ، نافرمٲنی گژھِ نہٕ گژھٕنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتقوا اللہ حق تقاتہ، پننِس رۄبس کھوٗژِ یوٗتاہ تٔمۍ سٕنٛدِ کھوژنُک حق۔ دُنیاہس کھوٗژِ نہٕ، دُنیا کرنایی غلط۔ دُنیا دپی یتھ منٛز چھِ عزت، یتھ منٛز چھِ وقار، یتھ منٛز چھِ شرف، یتھ منٛز روزکھ سمٲجی طور سٮ۪ٹھاہ زیادٕ آنریبل تہٕ ریسپیکٹیبل۔ مگر رۄب چھُے فرماوان، نہ، نہ، ژٕ کھوٗژِ پننِس رۄبس، ولا تموتن الا وانتم مسلمون۔ اگر نہٕ کھوژکھ، مرُن چھُے، یُتھ نہٕ مرنہٕ پتہٕ پھسکھ رب العالمین سٕنٛدِ دربار۔ یُتھ نہٕ مرنہٕ پتہٕ اللہ تعالیٰ سٕنٛدِس دربارس اندر، اللہ بچٲیِن، اللہ بچٲیِن، رسوٲیی آسہِ، سزا آسہِ، یُتھ نہٕ رب العالمین سٕنٛدِ دربارٕ خجل خوٲری آسہِ، یُتھ نہٕ رب العالمین سٕنٛدِ دربارٕ ناکٲمی آسہِ، یُتھ نہٕ رب العالمین سٕنٛدِ دربارٕ، اللہ بچٲیی، نامہ اعمالس اندر سیٲہی آسہِ، نامہ اعمالس اندر مجرمانہ فعل آسہِ۔ امہِ نِش پزِ میانہِ بندہ دُنیاہس اندرٕے، کیازِ آخرتس اندر چھُے کُنہِ سٕے زٔنی جواب دیُن در دربارِ حضرت اللہ۔ نہ آسی کوٗر بکار یِنہٕ واجِنۍ، نہ آسی نیٚچوٗ بکار یِنہٕ وول، نہ آسی ہمساے بکار یِنہٕ وول، نہ آسی رشتہٕ دار بکار یِنہٕ وول۔ کیازِ؟ فَإِذَا جَاءَتِ الصَّاخَّةُ، ییٚلہِ کنن زڑ بیہناون واجِنۍ گٔڑی، رۄب فرماوان، یوم یفر المرء من اخیہ، اکھ انسان ژلہِ پننِس بٲیِس نِش، و امہ و ابیہ، پننہِ ماجہِ نِش تہٕ پننِس مٲلِس نِش، و صاحبتہ و بنیہ، پننہِ گرٕ واجنہِ نِش تہٕ پننٮ۪ن اولادن نِش، لکل امرئ منہم یومئذ شأن یغنیہ، پرٛٮ۪تھ کٲنٛسہِ آسہِ پنٕنۍ پنٕنۍ فکر دامن گیٖر۔ گۄڈنِکِس آیس منٛز چھُ رۄب سمجھاوان، ہتا کورِ مالیا غلط کٔرزِ نہٕ، ہتا گوٚبرٕ مالیا غلط کٔرزِ نہٕ، نہ یی رشتہٕ بکار، نہ یی ہمساے بکار، نہ یی یار دوست بکار۔ کُنہِ سٕے زٔنِس چھُے کھڑا گژھُن جواب دِنہٕ خٲطرٕ در دربارِ حضرت اللہ۔ پروردگارا، یہِ جماعت کٔرزٮ۪ن کامیاب، سٲنۍ والدین کٔرزٮ۪کھ کامیاب، یِم دۄشوے خاندان کٔرزٮ۪کھ کامیاب، یہِ میون گوٚبُر تہٕ یہِ میٲنۍ کوٗر کٔرزٮ۪ن کامیاب۔ آمین یا رب العالمین۔ دوٚیمِس آیس منٛز رۄب سمجھاوان، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدة وخلق منها زوجها۔ رۄب سمجھاوان، کھوٗژِو تٔمِس رۄبس، ییٚمۍ تُہۍ أکسٕے نفسس نِش چھِو پٲدٕ کٔرمٕتۍ۔ أمِس نفسس نِش چھُن أمۍ سُنٛد جورٕ کوٚرمُت پٲدٕ۔ رۄبن فرموو، یُس گۄڈٕنیُک رشتہٕ رویہِ زٔمیٖنس پٮ۪ٹھ آو قٲیِم کرنہٕ، نہ اوس سُہ مٲلِس ماجہِ ہُنٛد رشتہٕ، نہ اوس پِترٕ سُنٛد رشتہٕ، نہ اوس مامہٕ سُنٛد رشتہٕ، نہ اوس ماسہِ ہُنٛد رشتہٕ، نہ اوس بیٚنِس تہٕ بٲے سُنٛد رشتہٕ۔ یہِ رشتہٕ اوس گۄڈٕنٮ۪تھ دۄن بٲژن ہُنٛد رشتہٕ۔ گۄڈٕنیُک انسان کوٚر رۄبن پٲدٕ آدم علیہ السلام۔ أمۍ سٕنٛزِ لڑکانہِ تل کٔرٕن أمۍ سٕنٛز جورٕ پٲدٕ۔ رۄب فرماوان، رویہِ زٔمیٖنس پٮ۪ٹھ یُس گۄڈٕنیُک رشتہٕ آو وجوٗدس اندر، سُہ آو دۄن بٲژن ہُنٛد رشتہٕ وجوٗدس اندر۔ یِمنٕے دۄن نِش کٔر پروردگارن پتہٕ انسٲنی ذُریت پٲدٕ۔ رۄب فرماوان، تُہۍ سٲری چھِو یِمنٕے دۄن ہٕنٛدۍ اولاد۔ وۄنۍ چھُ کانٛہہ مومن آباد بتہٕ مالوہس اندر بسان، کانٛہہ چھُ لال بازرس اندر بسان، کانٛہہ چھُ بیمنِس اندر بسان، کانٛہہ چھُ شِوپوٗرِس منٛز بسان، کانٛہہ چھُ زُنہِ مرس منٛز بسان، کانٛہہ چھُ اسلام آبادس منٛز بسان، کانٛہہ چھُ کرٛہُن، کانٛہہ چھُ وۄزُل، کانٛہہ چھُ سفید، کٲنٛسہِ چھُ ڈبل سٹوری، کٲنٛسہِ چھُ سنگل سٹوری، کانٛہہ چھُ مُلٲزِم، کانٛہہ چھُ مزوٗر، کانٛہہ چھُ رنٛگہٕ کِنۍ کمزور، کانٛہہ چھُ قدٕ کِنۍ پست، کانٛہہ چھُ اکنامکلی ساؤنڈ، کانٛہہ چھُ اکنامکلی ڈاؤن۔ رۄب فرماوان، یہِ چھُنہٕ معیار، یہِ چھُنہٕ وقار۔ نہ کرِ زٲژو سۭتۍ رۄب فٲصلہٕ، نہ کرِ رنٛگو سۭتۍ فٲصلہٕ، نہ گژھِ پۄشاک سۭتۍ فٲصلہٕ، نہ گژھِ مکانو سۭتۍ فٲصلہٕ، نہ گژھِ دینار و درہمو سۭتۍ فٲصلہٕ، نہ گژھِ کوٹھرِ سۭتۍ فٲصلہٕ۔ فٲصلہٕ گژھِ الا الذین آمنوا وعملوا، ان الانسان لفی خسر۔ قسم ہٲیِتھ رۄب فرماوان، سٲری انسان چھِو گاٹس منٛز، سوائے نہٕ تِم۔ والعصر، قسم چھُم نمازِ عصرُک۔ دوٚیِم، قسم چھُم زمانُک۔ تَلے یَتھ دُنیاہَس منٛز دِیِو نظر، کم کم چھِ آمٕتۍ، کامیاب کم گٔے؟ وفرعون ذی الاوتاد الذین طغوا فی البلاد فاکثروا فیها الفساد فصب علیہم ربک سوط۔ ان ربک لبال، تُہۍ کٔرِو تھوڑا غور یِمن آیاتن پٮ۪ٹھ۔ رب فرمان، وفرعون ذی الاوتاد، أمِس فرعونس کُن ترٲیِو نظر، یُس میکھ وول اوس، یوٗتاہ طاقت، یُس ایمان انہِ۔ أمِس اوس اتھن، أمِس اوس جسمس، أمِس اوس کھۄرن میکھ والن۔ ژےٚ کیازِ اوٚنُتھ ایمان کٔمِس پٮ۪ٹھ؟ موسیٰ علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ اکھ تفسیر چھُ یہِ، بیٛاکھ تفسیر گوٚو، أمِس ٲسۍ فوج، أمِس اوس پننِس فوجس پٮ۪ٹھ گمنڈ تہٕ تکبر، پننِس طاقتس پٮ۪ٹھ گمنڈ تہٕ تکبر، مگر اللہ نے اس کو پانی میں جلا ڈالا۔ پانی کو حکم کیا گیا ہے، آنے والا ہے ایک سرکش اور باغی، آپ کو حکم کیا جاتا ہے، اگرچہ پانی میں یہ خاصیت ہے، اکثر مواقع پہ پانی آگ کو مٹا دیتا ہے، آگ کو بجھا دیتا ہے، لیکن اس وقت اللہ نے پانی کو حکم کیا۔ آج آپ کو دکھانا ہے کہ میں اللہ کے حکم کے تابع ہوں۔ اللہ نے مجھے حکم کیا، فرعون کو جلانا ہے، فرعون کو جلا ڈالا۔ کس نے؟ پانی نے۔ اور اس کو آپ اپنے آپ میں نہیں مٹانا ہے، اس کو زمین کی طرف آپ کو واپس دینا ہے۔ زمینس کُن چھُ واپس دیُن۔ یہِ گژھِ روزُن مصر کِس عجٲیب گرس اندر برابر 1445 ہجری اندر تہِ عبرتُک نمونہٕ۔ اللہ تعالیٰ چھُنہٕ نہ بادشاہیت مانان، نہ رۄپیہِ مانان، نہ شکل مانان، نہ بنگلہٕ مانان، نہ چھُ پلو مانان، نہ چھُ دینار مانان، نہ چھُ درہم مانان۔ ربس نِش چھُ کامیاب الا الذین آمنوا وعملوا، ربس نِش چھُ کامیاب یُس ایمان انہِ، اعمال صالحات کرِ۔ رب دپان، ییٚلہِ نکاح تہِ آسِوٕ کرُن، یہِ وٕچھزیو نہٕ أمِس کیُتھ مکان، یہِ وٕچھزیو نہٕ أمِس کیُتھ دُکان، یہِ وٕچھزیو نہٕ أمِس کِژھ شکل، یہِ وٕچھزیو نہٕ أمِس کیٛاہ سورس آف انکم، یہِ وٕچھزیو نہٕ أمِس کۭژاہ چھِ منتھلی انکم۔ اگر اسلامس پرٛژھِو، اسلام چھُ دپان، فاظفر بذات الدین تربت یداک، دیٖنس دیٖزیو ترجیح۔ رب العالمین بنایوٕ نکاح خیر و برکت وول نکاح، یُس امہِ برونٛہہ تہِ میٲنِس عزیزس مہوِش گوٚبرِ تہٕ میٲنِس عزیزس نکاح آو کرنہٕ میانہِ غیر موجودگی اندر۔ بہٕ اوسُس تمہِ ساتہٕ بیٚیِس سفرس اندر، تتھ تہِ بنٲیِن برکت وول نکاح، یتھ تہِ بنٲیِن برکت وول نکاح۔ رب فرماوان، از چھُہون تُہۍ یِموٕے اولادِ آدمو منٛز اکھ لڑکہٕ تُلان، اکھ بچی تُلان، یِم چھُہوکھ بناوان میانہِ واسطہٕ سۭتۍ۔ میون سوال چھُو منٛدٕ انان، واتقوا اللہ الذی تساءلون بہ والارحام۔ از ہسا چھُو تُہۍ وٕنکیٚنس یِمن دۄن انجان نفسن پانہٕ ؤنۍ سُہ رشتہٕ دِوان، یِم چھِ بنان پانہٕ ؤنۍ شریٖکہِ حیات۔ رب فرماوان، یِم چھِنہٕ تُہنٛدِ پرنہٕ سۭتۍ، یِم چھِنہٕ تُہنٛدِ وننہٕ سۭتۍ بنان، یِمن ہُنٛد یہِ رشتہٕ قٲیِم کرن وول چھُ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ کیازِ رشتہٕ چھُ درٛامُت رب العالمین سٕنٛدِ صفت خاصہ منٛز۔ رب العالمینس چھُ اکھ صفت الرحمان۔ الرحمان، امے رحمان منٛز چھُ درٛامُت رحم۔ ییٚلہِ اللہ تعالیٰ ہن دُنیا پٲدٕ کوٚر، دُنیا پٲدٕ کرنہٕ پتہٕ چھِ رشتہٕ دٲری کوٚرمُت اللہ تعالیٰ ہس سۭتۍ گفتگو۔ رشتہٕ دٲری تہٕ ربس درمیان چھُ گوٚمُت پانہٕ ؤنۍ کلام۔ رشتہٕ دٲری چھُ ربن ووٚنمُت، خۄش چھکھ، رٲضۍ چھکھ؟ رشتہٕ دٲری کوٚر عرض، بارِلا، بہٕ کتھ پٮ۪ٹھ چھس رٲضۍ، بہٕ کتھ پٮ۪ٹھ چھس خۄش؟ اے رشتہٕ دٲری، ژٕ چھکھ خۄش؟ ژٕ چھکھ کٔڑمٕژ مےٚ پننہِ صفتہٕ منٛز، یُتھ ژےٚ جُڑی، تٔمِس جُڑِ پننِس رحمتس سۭتۍ پروردگار، یُتھ ژےٚ ژٹی، تٔمِس ژٹہِ پننہِ رحمت نِش پروردگار۔ رب فرماوان، رشتہٕ جوڑوٕ مےٚ، وۄنۍ کھوٗژزیو مے، یُتھ نہٕ رشتس ٹھیس واتنٲیِو، رشتس یُتھ نہٕ گزند واتنٲیِو، رشتس یُتھ نہٕ تکلیف واتنٲیِو، رشتہٕ یُتھ نہٕ ڈسکنیکٹ کٔرِو، رشتہٕ یُتھ نہٕ کمزور کٔرِو، رشتہٕ یُتھ نہٕ منقطع کٔرِو۔ کٔشیٖرِ منٛز چھُ وٕنکیٚنس زٕ برننگ ایشو۔ وادی گُلپوشس منٛز چھُ زٕ برننگ ایشو۔ گۄڈٕنیُک ایشو چھُ کٔشیٖرِ اندر، ییٚتہِ چھُ وٕنکیٚنس ڈرگُک معاملہٕ انتہٲیی، انتہٲیی حساس معاملہٕ۔ دوٚیِم معاملہٕ چھُ کٔشیٖرِ منٛز، ییٚتہِ چھُنہٕ رشتہٕ زیادٕ وق نیران۔ بہٕ اوسُس نہٕ ییٚتہِ بِہِتھ، بہٕ اوسُس پننِس کریٖمی صٲبس سۭتۍ کتھا کتھا کران۔ أسۍ ٲسۍ نہٕ پنٕنۍ کتھ کران کینٛہہ، بظٲہِر ٲسۍ أسۍ تہِ ییٚمے دیٖن کہِ حوالہٕ کتھ کران۔ یتھ جماعتس سۭتۍ أسۍ چھِ، یہِ جماعت کِتھ پٲٹھۍ پھلہِ پھوٗلہِ، أسۍ ٲسۍ کتھا کتھا کران۔ مےٚ آو فون، فونس پٮ۪ٹھ چھُ مےٚ ونان بچی، دوٚپُن، مےٚ گٔے 4 ؤری نکاحس۔ کٔژ ؤری؟ 4 ؤری۔ 4 ؤرین منٛز چھَس بہٕ صرف 4 رٮ۪تن بیٖٹھمٕژ پننِس گرٕ بٲژس سۭتۍ۔ کٔژن رٮ۪تن؟ آز چھِ کیلکولیشن کرنہٕ یِوان، یِم نکاح کرنہٕ چھِ یِوان، 30% نکاحن چھُ 6 رٮ۪تھ پٮ۪ٹھ اکوے ؤری نیران۔ اگر 100 نکاح گژھن یتھ علاقس اندر، ییٚتہِ چھِ سروے کرنہٕ آمٕژ کٔشیٖرِ اندر، 30% نکاحن، 100 منٛز 30 نکاحن چھِ صرف 6 رٮ۪تھ یا اکھ ؤری۔ 6 رٮ۪تھ یا اکھ ؤری گُزرنہٕ پتہٕ چھُ کانٛہہ نتہٕ کانٛہہ معاملہٕ منٛزٕ۔ کیٛازِ چھُ یِوان؟ کیٛازِ چھُ یِوان؟ کیٛازِ چھُ یِوان یہِ معاملہٕ منٛز؟ دۄشوٕنی طرفن چھنہٕ دیٖنٕچ زانکٲری۔ اَسہِ چھُ نکاح سمجھمُت، یہِ گوٚو ہَشہِ کانٛٹ، یہِ گوٚو نَشہِ کانٛٹ، یہِ گوٚو کھیوٚن، یہِ گوٚو چیوٚن، یہِ گٔے ڈاوری، یہِ گوٚو داج، یہِ گوٚو دہیج، یِم گٔے رِستہٕ، یِم گٔے کباب، یہِ گوٚو پَلو، یہِ گوٚو سۄن، یہِ گٔے چٲنۍ، یہِ گوٚو فلٲنۍ چیٖز۔ اَسہِ چھُ سمجھمُت رِشتہٕ گوٚو یِہوٚے۔ 12 نکاح ٲسۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ پرٛژھِو بہوَنی ماجن، بحیثیت خاوند کیُتھ اوس تۄہہِ سۭتۍ محمد رسول اللہ؟ کِتھۍ ٲسۍ؟ کِتھۍ خاوند ٲسۍ؟ اللہ اکبر، اللہ اکبر۔ نبوتٕچ تاج پوشی کرنہٕ پتہٕ، نبوتٕچ یہِ عظمت میلنہٕ پتہٕ تہِ، اللہ اکبر۔ عائشہ کرن بیان، ییٚلہِ گرٕ ٲسۍ تشریف انان، ییٚلہِ وٕچھن گرس اندر کانٛہہ اُمتٕچ موج چھِ کمزور، پانے ٲسۍ جھاڑو تُلان تہٕ کمرس ٲسۍ پانے صفٲیی کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، 12و منٛز ٲسٕس بٕے یوت انہرِش، بٕے یوت انہرِش۔ مےٚ تُہنٛزِ ماجہِ اوس نہٕ اوٹ تگان مانٛڈُن، ژوٚٹ تگان بناوٕنۍ۔ اورٕ اوس یِوان وعظ تبلیغ کٔرِتھ، نبوتٕچ ذمہٕ دٲری نکھٕ وٲلِتھ محمد رسول اللہ اوسُس۔ بہٕ تہِ ٲسٕس ہٮ۪وان اوٹ مانٛڈُن، بہٕ تہِ ٲسٕس ہٮ۪وان ژوٚٹ بناوٕنۍ۔ ژھاوٕج ٲس یِوان، سۄ ٲس نِوان اوٹٕچ چھٔکرٲیِتھ۔ ژوٚٹ ٲس نہٕ یِوان بناونہٕ، مےٚ اوس ژوٚٹ بناونَے پٮ۪وان آرام۔ اورٕ اوس تشریف مبارک انان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ اوس آرام مبارکس منٛز آسان عائشہ رضی اللہ تعالیٰ۔ چٲنۍ تہٕ میٲنۍ عقل چھِ ونان، عائشہ کٔرِن بیدار۔ دوٚپُس، بہٕ چھُس وعظ تبلیغ کرنہٕ پتہٕ نبوتٕچ ذمہٕ دٲری نکھٕ والان والان جسمِ مبارکس اندر گوٚمُت تھکاوٹ محسوس کران۔ عائشہ کٔرِن بیدار، یِہوٚے مانٛڈِ اوٹ، یِہوٚے بنایہِ ژوٚٹ یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر اخلاقِ مبارک چھُ ونان، ماز ترٲیِس آرامِ مبارکس خلل یا رسول اللہ صلی اللہ علیہ وسلم۔ پننہِ دستِ مبارک اوٹ مانٛڈان تہٕ ژوٚٹ بناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژوٚٹ بناونہٕ پتہٕ بیدار کران عائشہس، ؤلِو ژوٚٹ تھٲوٕے تیار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نکاح کوٚروٕ، وۄنۍ کیٛاہ کٔرِو؟ وۄنۍ کٔرۍزیو پانہٕ ؤنۍ محبتٕکۍ لمحات پیش، اسوٕنۍ لمحات پیش، خیر خواہی ہٕنٛدۍ لمحات پیش، رٕژرٕکۍ لمحات پیش۔ پانہٕ ؤنۍ کٔرۍزیو اسنٕکۍ تہٕ گِنٛدنٕکۍ لمحات پیش۔ فرمووُکھ، بہتریٖن مرد گوٚو سُہ یُس پننہِ خاندارنہِ سۭتۍ آسہِ رُت، یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ آسہِ رُت، سُہ کوٚر بہتریٖن مسلمان بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور سۭتۍ فرمووُکھ، "وانا خیرکم لأہلی"، ساروی کھۄتہٕ اوس پننٮ۪ن گرِکٮ۪ن سۭتۍ اسوُن تہٕ رُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی چھُ کران بیان، یِتھ پٲٹھۍ اوس تُلان مسواک مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر کرِہن تہِ گرِ کُنہِ ساتہٕ زندگی منٛز کانٛہہ لمحہ نشیب و فرازُک پیش، یِتھ پٲٹھۍ اوس تُلان پنُن مسواک مبارک۔ اگر خادمو منٛز کانٛہہ کرِ ہا حُکمس منٛز اورٕ یورٕ، یِتھ پٲٹھۍ اوس تُلان پنُن مسواک مبارک۔ پتہٕ ٲسِس ییٚمہِ مسواکہِ مبارکہٕ سۭتۍ ونان، ییٚمہِ سۭتۍ لایہِ ہاے، مگر خوف چھُم، اگر مسواکہِ سۭتۍ زیٖر کٔر مےٚ جسمس، پگاہ چھُم حساب در دربارِ حضرت اللہ۔ مسواک سۭتۍ تہِ ٲسۍ نہٕ پننٮ۪ن گرِکٮ۪ن کُنہِ قٕسمُک تکلیف واتناوان جناب نبی برحق صلی اللہ علیہ وسلم۔ فرمووُکھ، اگر مردٕ سٕنٛز دیندٲری آسہِ چیک کرٕنۍ، یہِ چھُنہٕ ریشہِ سۭتی یوت کینٛہہ، کلس پٮ۪ٹھ ٹوٗپۍ تھاونہٕ سۭتی یوت کینٛہہ، نماز پرنہٕ سۭتی یوت کینٛہہ، أمِس مردٕ سٕنٛز دیندٲری گژھِ چیک، ییٚلہِ أمۍ سٕنٛز گرواجِنۍ گوٲہی دی، یہِ چھُ مےٚ سۭتۍ پزے با اخلاق، یہِ چھُ مےٚ سۭتۍ پزے با کردار، یہِ چھُ مےٚ سۭتۍ پزے با صلٲحیت۔ أمۍ چھِنہٕ مےٚ زندگی اندر ظُلم کوٚرمُت، زیادتی کٔرمٕژ، أمۍ چھِ مےٚ زندگی اندر خۄشحال لمحات کٔرمٕتۍ عطا، اصوٕنۍ لمحات کٔرمٕتۍ عطا، کامیاب و کامران لمحات کٔرمٕتۍ عطا۔ مگر گرواجنٮ۪ن تہِ آو وننہٕ، ییٚمۍ سٕنٛدِس ڈٮ۪کس ژٕ مڈنہٕ آیکھ، ہُمہِ تقدیٖر کہِ برکت، یُس تقدیٖر رۄبن چھُ بنوومُت۔ یہِ دُنیا بناونہٕ برونٛٹھ 50,000 ؤری، تٔتھۍ تقدیٖرس منٛز اوس لیکھِتھ، لڑکہٕ ہسا آسہِ سۄنوار شوپورُک اور بچی ہسا آسہِ الحمدللہ مومن آباد بتمالوہس اندر پنٕنۍ لمحات بسر کران۔ یِمن ہسا گژھِ نکاح 19 نومبر 2023 عیسوی، آتھوار آسہِ، عشاء نمازِ بعد آسہِ نکاح۔ نکاح پرن وول آسہِ فلٲنۍ، ولی آسہِ، وکیل آسہِ فلٲنۍ، گواہ آسہِ فلٲنۍ، فلٲنۍ فلٲنۍ آسہِ مجلس اندر، فلٲنۍ کمرس اندر یی نکاح پرنہٕ۔ یہِ اوس تٔتھۍ تقدیٖرس اندر لیکھِتھ۔ ییٚمۍ تقدیٖرن ییٚمِس میٲنِس گوٚبرس سۭتۍ وٕنکیٚنس رلٲوٕکھ، بنٲونکھ أمۍ سٕنٛز شریٖکِ حیات۔ رسول اکرم صلی اللہ علیہ وسلمو فرمووُے، بظٲہِر چھُ یہِ وٕنکیٚنس برونٛہہ کنہِ اکھ مرد اکھ، مگر ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم ہس نِش اکھ مول آو پنٕنۍ بچی ہٮ۪تھ، یہِ حض چھم گٔمٕژ بالغ، یہِ نہ حض چھم مانان نکاحٕے کرُن، ییٚمِس کٔرِو نصیحت۔ فرموس، "أطع أباك"، اے میانہِ گوٚبرٕ، پننِس مٲلۍ سُنٛد مان، ژٕ بالغ چھکھ، نکاح کیازِ چھکھ نہٕ کران؟ دوٚپُن، بہٕ چھَس نہٕ نکاحس کران انکار، مےٚ ؤنۍ تو نکاح برونٛٹھٕے خاندار سٕنٛدۍ کم حقوق چھِم یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموس، بہٕ سمجھاوتھ خاندار سٕنٛدۍ حقوق۔ ولہٕ بہٕ ونے مختصر تہٕ جامع الفاظن منٛز ووٚنہس، "هو جنتك ونارك"، مان خاوندٕے چھُ چانہِ جنتُک فٲصلہٕ کرن وول، خاوندٕے چھُ چانہِ جہنمُک فٲصلہٕ کرن وول۔ خاوندس کٔرٕتھ اطاعت تہٕ جنت دی پروردگار۔ خاوندٕ سٕنٛز اگر نافرمٲنی کٔرٕتھ شرعی احکاماتن اندر، یاد تھٲوزِ، اگر خاندار ناراض، نماز پرتھ، خۄفتن ٲسۍتن، شام ٲسۍتن، دِگر ٲسۍتن، پیشن ٲسۍتن، فجر ٲسۍتن، سنت ٲسۍتن، نفل ٲسۍتن، تہجد ٲسۍتن، تلاوت ٲسۍتن، ذکر ٲسۍتن، صدقہٕ ٲسۍتن، خیرات ٲسۍتن، اگر خاوند اوسُے ناراض، ییٖتِس کالس خاوند چھُ ناراض، تیٖتِس کالس چھِ آسمان تہِ ناراضگی۔ تیٖتِس کالس چھِ آسمان تہِ ناراضگی۔ وننہٕ چھُ یِوان، خاوند کتھ پٮ۪ٹھ ناراض؟ تتہِ چھُ ہٲیِتھ سنن ترمذی کہِ حوالہٕ، ژےٚ ٲسٕے توٚنٛدرس پٮ۪ٹھ ژوٚٹ، از ونو گیسس پٮ۪ٹھ، بتہٕ سیُن چاے، ژےٚ کوٚرُے خاوندن آلو، ژےٚ دوٚپُتھ گۄڈٕ کر بہٕ بتہٕ تیار، سیُن تیار، چاے تیار۔ اسلام چھُ دپان، نا گوٚبرا، سیُن گژھن کمزور، بتہٕ گژھن کمزور، چاے گژھن کمزور، خاوندٕ سٕنٛدِس آلوس ژیر لٲگۍ زِ نہٕ۔ اگر خاوندٕ سٕنٛدِس آلوس ژیر لوگُتھ، خاوند روٗد گنٹس، أڑِس گنٹس ناراض، تیٖتِس کالس چھُ ناراض ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اللہ بچٲیِن، اگر اتھ حالتس اندر کانٛہہ گُزرے، پنُن خاوند اوسُس ناراض، اسلام چھُس دپان، جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیَس نہٕ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ترٛیٚیمِس تہٕ ٲخری آیس منٛز، "یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا"۔ اے ایمان والیو، کورِ مالیو تہٕ گوٚبرٕ مالیو، یہِ رشتہٕ قٲیِم کرنس منٛز یُس پانہٕ ؤنۍ کمٹمنٹ کٔرمٕژ چھُ، ایگریمنٹ کوٚرمُت چھُ، قول و قرار کوٚرمُت چھُ، تتھ پٮ۪ٹھ ہٲیزیو پنٕنۍ زبان، "قولوا قولا سدیدا"۔ ژےٚ چھُتھ دوٚپمُت بہٕ بناون کوٗر، یہِ دیٖزٮ۪ن کوٗرٕے پیش کٔرمٕتۍ۔ ہُمۍ چھُ دوٚپمُت بہٕ بناون نیٚچوٗ، یہِ دیٖزٮ۪ن نیٚچوُے پیش کٔرِتھ۔ اتھ رشتس دیٖزیو روز بروز پیار، محبت، رٕژر۔ کٲشِر پٲٹھۍ ونہو بہٕ، اتھ رشتس منٛز کٔرزیو ژوٚک مُدُر برداشت، ژوٚک مُدُر کٔرزیو برداشت۔ ییٚلہِ تُہۍ یہِ کٔرِو، "یصلح لکم اعمالکم"، تیٚلہِ کٔرِو اعمالن تہِ اصلاح پروردگار، "ویغفر لکم ذنوبکم"، بیٚیہِ کٔرِو گۄناہن تہِ مغفرت پروردگار۔ "ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما"۔ یُس تہِ تۄہہِ منٛز اطاعت کرِ اللہ تعالیٰ ہس، بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ نکاحس چھِ ترٛےٚ چیٖز کامیٲبی۔ منٛگو رۄبس یِمن دۄشوٕنی نکاحن، یۄس یہِ میٲنۍ مہوِش کوٗر چھِ، یۄس یہِ میٲنۍ یہِ بیٛاکھ کوٗر چھِ، دۄشوٕنی کورٮ۪ن الحمدللہ رب العالمین۔ رۄبس منٛگہٕ بہٕ دۄشوٕنی نکاحن کٔرنکھ سکوٗن عطا، مودت عطا، رحمت عطا، کامیٲبی عطا، کامرٲنی عطا، خۄشحٲلی عطا۔ اللہ تعالیٰ کٔرنکھ محبتس اندر روز بروز برکت عطا، دِنکھ اللہ تعالیٰ مصٲیبو نِش، مشکلاتو نِش نجات، تکالیفو نِش نجات۔ پروردگار، یتھ گرس منٛز یُس بیمار، ییٚمِس میانہِ ماجہِ سان، یِمن سارنٕے کر شفایہِ کاملہ عطا، شفایہِ عاجلہ کرُکھ عطا۔ پروردگار، یِم سٲنۍ مرحوٗمیٖن چھِ، تِمن کر مغفرت۔ پروردگار، مومنن تہٕ مومناتن کر مغفرت، سانٮ۪ن جوانن کر رٲچھ، سانٮ۪ن بزرگن کر رٲچھ، سانٮ۪ن ماجن کورٮ۪ن کر رٲچھ، یس یہِ حاجت تس تہِ روا۔ پروردگار، روحٲنی بیمارٮ۪ن کر شفا، جسمٲنی بیمارٮ۪ن کر شفا۔ پروردگار، اسہِ سارنٕے ہٕنٛدۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر۔ پروردگار، سٲنِس قرضس کر نکھوت۔ پروردگار، بے روزگارن کر حلال روزی عطا، وسعت روزی کرُکھ عطا، تاجر پیشن کر برکت۔ پروردگارا، نڑِ مزوٗرن کر برکت، نانگارن کر برکت، زمیٖندارن کر برکت، مُلٲزِم پیشن کر برکت۔ یِم میٲنۍ گوٚبٕرۍ پٔرِتھ لیکھِتھ وٕنہِ بے روزگار، یِمن کر حلال روزی عطا۔ پروردگارا، اسہِ سارنٕے ہٕنٛز پریشٲنی کر دوٗر، ملتٕچ پریشٲنی کر دوٗر۔ اسہِ ہاو ایمانُک بہار، اسلامُک بہار، اعمال صالحاتن ہُنٛد بہار، کامیٲبی تہٕ کامرٲنی ہُنٛد بہار۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين. ما قلت صحيحا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. وۄنۍ کرو گُزٲرِش، یِم اسہِ وکیٖل محترم، وٕنکیٚنس حال ولی محترم چھِ یِمن پننہِ کورِ مسرت منظور، یِہنٛدِ طرفہٕ چھِ اسہِ طارق صٲبٕے، طارق احمد درزی صٲب ولد عبداللہ درزی صٲب، ساکن مومن آباد بتہٕ مالو، یِمنٕے کرو گُزٲرِش اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ چھِ أسۍ مسرت منظور سُنٛد نفس محمد یونس وانی صاحب ولد عبدالرشید وانی صاحب، ساکن شیوپورہ سوناوار سرینگر سٕنٛدِس نفسس اندر بعوض مہر بصورت زیورات 7 لچھ رۄپیہِ بخشان، یتھ منٛز 6 لچھن ہٕنٛز ادائیگی سپٕز، 1 لچھ روٗد واجب الوصول پننِس ناکے محترمس۔ یِمن 6 لچھن مہرن عوض چھُوا تُہۍ ییٚمِس پننہِ مسرت منظور سُنٛد نفس محمد یونس وانی سٕنٛدِس نفسس کُن بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ چھِ، رفیق احمد خان صٲب تہٕ مشتاق احمد خان صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو پننِس گوٚبرس گُزٲرِش، محمد یونس وانی ولد عبدالرشید وانی، ساکن شیوپورہ سوناوار سرینگر، رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ، ولی محترم، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدن ہٕنٛدِ شہادت سۭتۍ تہٕ باقٕے مُسلمانن ہٕنٛز حٲضری اندر چھِ أسۍ مسرت منظور سُنٛد نفس محمد یونس وانی، یعنی تُہنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وآله وصحبه ومن تبعهم بإحسان إلى يوم الدين. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. ربنا تقبل منا إنك أنت السميع العليم.